اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ 5th of May, class 8th, subject General Science, chapter number 16, the cell. اَسہِ سارنٕے چھِ پَے کہِ تمام یِم دُنیاہَس منٛز لِوِنٛگ آرگِنِزمٕز چھِ، تِم ہسا چھِ بَنیمٕتۍ کَمَن ہٕنٛدۍ؟ سیلَن ہٕنٛدۍ۔ پرٛٮ۪تھ کانٛہہ آرگِنِزم، یُس تہِ زُو زاد دُنیاہَس منٛز چھُ، سُہ ہسا چھِ بَنیمٕژ کَمَن ہٕنٛز؟ سیلَن ہٕنٛز۔ سیلٕز کیٛاہ گٔے؟ سیلٕز ہسا گٔے ٹاینی لِوِنٛگ تھِنٛگٕس، نِکۍ نِکۍ زِنٛدٕ چیٖز۔ سیلٕز یِم آسان چھِ، یِم ہسا چھِ آسان مایکراسکوپِک، یِم چھِنہٕ نیکڈ آے سۭتۍ اَتھِ یِوان کِہیٖنۍ۔ یعنی کھُلہٕ أچھو سۭتۍ چھِنہٕ یِم بوزنہٕ یِوان اَسہِ یِم کِہیٖنۍ، بلکہِ یِم ہسا چھِ مایکراسکوپِک، یِم ہسا چھِ صرف یِوان یا میگنِفایِنٛگ لٮ۪نزو سۭتۍ اَتھِ یا مایکراسکوپو سۭتۍ اَتھِ۔ میگنِفایِنٛگ لٮ۪نٕز گٔے آتہٕ شیٖشہٕ، تۄہہِ آسن وٕچھمٕتۍ تِم آتہٕ شیٖشہٕ۔ مایکراسکوپ چھِ یا لیبارٹرین منٛز آسان۔ مایکراسکوپو سۭتۍ یا میگنِفایِنٛگ لٮ۪نزو سۭتۍ ہسا چھِ یِم سیلٕز بوزنہٕ یِوان۔ Cell structure. دُنیاہَس منٛز ہسا چھِ ویرایٹی آف آرگِنِزمٕز، جاندارن چیٖزن ہٕنٛز، جاندار یِم چیٖز چھِ، یِم زُو زات چھِ، تِمن منٛز چھِ واریاہ اقسام، واریاہ قٕسم چھِ تِمن منٛز۔ مثال کے طور پر أسۍ نِمو پلانٹس، اینیملز، اِنسیکٹس، بٲرڈس وغیرہ۔ مگر یِہنٛدِس شیپس منٛز چھِ فرق آسان۔ They differ in shape. یِہنٛدِس شیپس منٛز یُس یِمن شکل و صوٗرت آسان چھِ، تَتھ منٛز چھِ تِمن فرق آسان۔ سایز، یِہنٛدِس قد و قامتس منٛز چھِ فرق آسان۔ اینڈ ایپیرنس، یِم کِتھۍ چھِ ایپیَر گژھان، یِم کِتھۍ چھِ بوزنہٕ یِوان، یا یِہنٛز نیٚبرِم پہچان، شکل کِژھ چھِ، یا تَتھ منٛز ہسا چھِ فرق آسان۔ مگر تمام یِم یِم آرگِنِزم آسان چھِ، یِم ہسا چھِ مُختٔلِف واریاہ فنٛکشنٕز یِم یِم کران چھِ۔ تمام آرگِنِزمٕز یِم تہِ تِم فنٛکشن کران چھِ، تِم ہسا چھِ لگ بگ ہِشے آسان۔ مثال کے طور پر نیوٗٹرِشن چھِ تِم کران، ریسپِریشن چھِ تِم کران، گروتھ چھِ تِم کران، رِپروڈکشن چھِ تِم کران۔ یِم چھِ تمام سیلٕز کران، تمام آرگِنِزمٕز کران۔ لہذا کٔرِتھ چھِ یِم سارے فنٛکشن یِمن سارنٕے آرگِنِزمن منٛز لگ بگ ہِشے آسان۔ کینٛہہ آرگِنِزمٕز یِم آسان چھِ، تِم ہسا چھِ صرف اَکے سیٚلہِ ہٕنٛدۍ بَنیمٕتۍ آسان۔ They are only made up of only one cells. تِم چھِ صرف اَکے سیٚلہِ ہٕنٛدۍ بَنیمٕتۍ آسان۔ تِمن آرگِنِزمن چھِ وَنان یوٗنِسیلیوٗلر آرگِنِزمٕز۔ یعنی دُنیاہَس منٛز چھِ أڑۍ زُو زاتھ تِم تہِ یِم صرف اَکے سیٚلہِ ہٕنٛدۍ بَنیمٕتۍ چھِ، لہذا کٔرِتھ تِمن ہسا چھِ وَنان یوٗنِسیلیوٗلر آرگِنِزمٕز۔ یوٗنی، یوٗنیُک مطلب گوٚو اَکُے، وَن سیلٕڈ۔ مثال کے طور پر بیکٹیریا چھِ، ایمیبا چھِ، تِم آرگِنِزمٕز یِم ہسا اَکہِ کھۄتہٕ زیادٕ سیلن ہٕنٛدۍ بَنیمٕتۍ آسن، یِمن منٛز مینی سیلٕز آسن، تِمن ہسا چھِ وَنان، تِم ہسا گٔے ملٹی سیلیوٗلر آرگِنِزمٕز۔ مثال کے طور پر plants, animals, insects, human beings, یِمن منٛز چھِ کرور بٔدی سیلہٕ آسان، تِمن ہسا چھِ وَنان ملٹی سیلیوٗلر آرگِنِزمٕز۔ ملٹی میٖنٕز گوٚو مینی، مینی سیلٕڈ آرگِنِزمٕز، یعنی تِم چھِ واریاہو سیلو پٮ۪ٹھ آسان بَنیمٕتۍ، تَوَے چھِ تِمَن وَنان ملٹی سیلیوٗلر آرگِنِزمٕز۔ یِم یِم سیلٕز آسان چھِ أکِس آرگِنِزمَس منٛز، یِمَن ہسا چھِ یِوان تشبیہ دِنہٕ، یِم چھِ یِوان کَمپِیَر کرنہٕ کٕمَن سۭتۍ؟ With the bricks of a building. یِتھ پٲٹھۍ اَکھ مکان، اَکھ بِلڈِنٛگ تیار گژھان چھِ کہِ کٕمو سۭتۍ؟ سیریو سۭتۍ۔ یِتھ پٲٹھۍ تَتھ منٛز سیرِ یِوان چھِ، سیرِ چھِ اَتھ بناوَٹھ دِوان، یِتھَے پٲٹھۍ ہسا چھِ أکِس آرگِنِزمَس منٛز سیلٕز تَتھ آرگِنِزمَس بناوَٹھ دِوان۔ یِم سیلٕز چھِ، یِم چھِ دُنیاہَس منٛز ایگزِسٹ گٔمٕتۍ from the origin of life، یعنی ییٚتہِ پٮ۪ٹھ زِندگی ہٕنٛز ارتقا گٔمٕژ چھِ، ییٚتہِ پٮ۪ٹھ اوریجن گٔمٕژ چھِ لایفہِ ہٕنٛز یَتھ دُنیاہَس پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ حضرت آدم علیہ السلام یَتھ دُنیاہَس پٮ۪ٹھ اَننہٕ آو، تَتہِ پٮ۪ٹھ ہسا چھِ گٔمٕژ کٲم، تَتہِ پٮ۪ٹھ ہسا آیہِ سیلٕز تہِ وجوٗدَس منٛز۔ یہِ چھُ گوٚمُت آز برونٛٹھ مِلیَنٕز آف یِیٲرٕس۔ اَمہِ پَتہٕ چھِ discovery of cell, discovery of the cell. اَکھ ساینٹِسٹ اَکھ اوس، سُہ اوس اِنٛگلِش ساینٹِسٹ اوس سُہ، تَس اوس ناو رابٲٹ ہوٗک۔ تٔمۍ کٔر یہِ دٔریافت، یہِ سیل 1665 منٛز۔ 1665 منٛز کٔر تٔمۍ یہِ ڈِسکَوَر یہِ سیٚل۔ تٔمۍ نی سٕلایسٕز آف کارک۔ کیٛاہ نی تٔمۍ؟ Slices of cork. أمۍ وٕچھ، أمۍ نی یِم اَتھ مایکراسکوپَس تَل، أمۍ وٕچھ اَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ خانہٕ، لۄکٕٹۍ لۄکٕٹۍ ڈَبہٕ وٕچھِن۔ یِتھ پٲٹھۍ وٕچھ تٔمۍ اَتھ منٛز یِم ڈَبہٕ۔ یِتھ پٲٹھۍ أکِس ہانی کامب، تۄہہِ آسہِ وٕچھمُت، ماچھِر وول آسہِ تۄہہِ وٕچھمُت، ماچھِر کرٛنٛڈ، یا آسہِ تۄہہِ وٕچھمُت، ہُہ سُہ بیٛاکھ چھُ، بیٛاکھ، یا آسہِ تۄہہِ وٕچھمُت تُلرِ وول۔ تُلرِ ٲلِس منٛز چھِ یِتھَے پٲٹھۍ یِم خانہٕ آسان، بَنٲیِتھ آسان، ٹھیٖک چھا سا؟ أمۍ وٕچھ اِتھی، اَتھ کارکَس منٛز وٕچھ أمۍ اِتھی ڈَبہٕ، اِتھی خانہٕ وٕچھِن، اِتھی کَمپاٹمٮ۪نٛٹٕس وٕچھِن۔ أمۍ تھوٚو یِمَن کَمپاٹمٮ۪نٛٹَن، یِمَن خانَن تھوٚو أمۍ ناو سیٚلٕز۔ کیٛاہ تھوٚونُکھ ناو؟ سیٚلٕز۔ وٕچھ أسۍ پارٹس آف اے سیٚل، سیٚلہِ منٛز کٕم کٕم پارٹس آسان چھِ۔ یُس اکھ سیٚل آسان چھِ، اَتھ ہسا چھِ واریاہ پارٹس آسان۔ Parts of a cell, parts of a cell کیٛاہ گٔے؟ سیٚلہِ ہٕنٛدۍ حِصہٕ، سیٚلہِ ہٕنٛدۍ حِصہٕ، پارٹ۔ یُس اکھ سیٚل آسان چھِ، اَتھ ہسا چھِ کینٛہہ حِصہٕ آسان۔ یُس پلانٹ سیٚل تہٕ اینیمل سیٚل آسان چھِ، جانورن ہٕنٛز سیٚل تہٕ بیٚیہِ کُلٮ۪ن ہٕنٛز سیٚل یُس آسان چھِ، تِم چھِنہٕ لگ بگ ہِشے آسان کِہیٖنۍ۔ They differ، تِمن منٛز چھِ تھوڑا فرق آسان۔ یِم تمام پلانٹ سیٚلٕز تہٕ بیٚیہِ اینیمل سیٚلٕز آسان چھِ، تِمن ہسا چھِ ترٛےٚ حِصہٕ آسان۔ کٔژ حِصہٕ چھِکھ آسان؟ ترٛےٚ حِصہٕ۔ اکھ گوٚو نیٚبٕرۍ کِنۍ چھِ اکھ دیوار آسان یِمن منٛز، تَتھ چھِ وَنان سیٚل میمبرین۔ کیٛاہ چھِ وَنان؟ Cell membrane. بیٚیہِ چھِ اَتھ أنٛدرٕ کِنۍ اَکھ فِلیوٗڈ آسان، jelly like substance, gel like substance اَتھ منٛز آسان، اَتھ چھِ وَنان سایٹوپلازم۔ بیٚیہِ چھِ اَتھ منٛز اَکھ گول چیٖز اَکھ آسان، راوُنٛڈ شیپٕڈ آسان یہِ تھوڑا، اَتھ چھِ وَنان، یہِ ہسا گوٚو نیوٗکِلیَس۔ وۄنۍ کٔژ حِصہٕ آیہِ اَتھ منٛز؟ اَکھ گوٚو سیٚل میمبرین، بیٚیہِ کیٛاہ سا گوٚو؟ سایٹوپلازم، بیٚیہِ کیٛاہ گوٚو؟ نیوٗکِلیَس۔ ترٛےٚ حِصہٕ چھِ تمامَن سیٚلَن منٛز موٗجوٗد آسان۔ یُس نہٕ سیٚل میمبرین، سایٹوپلازم تہٕ بیٚیہِ نیوٗکِلیَس آسان چھِ، یِمَن ہسا چھِ یَکجاہ وَنان، یہِ ہسا گوٚو protoplasm. Cell membrane, cytoplasm and nucleus, they together constitute the protoplasm. یِمَن چھِ یَکجاہ وَنان کہِ یہِ کیٛاہ سا گوٚو؟ Protoplasm. Proto means first, proto means کیٛاہ گوٚو؟ فٔسٹ، پلازم میٖنٕز لِکوِڈ، یعنی it is the first liquid. کیٛاہ گوٚو؟ کیٛاہ چھِ یہِ؟ First liquid. یُس یہِ پروٹوپلازم چھُ، اَمیُک 99% ویٹ یُس چھُ، یُس اَمیُک 99% چھُ، سُہ ہسا چھُ بَنیومُت آسان ژورَن ایلیمنٹَن ہُنٛد۔ کَمہِ کَمیُک؟ Carbon, hydrogen, nitrogen and oxygen. یِم ژور ایلیمنٹس یِم چھِ، یِم ہسا چھِ بَناوان 99% یہِ پروٹوپلازم۔ اَتھ منٛز ہسا چھِ بیٚیہِ تہِ کینٛہہ ایلیمنٹس موٗجوٗد آسان، پوٹیشیم آسان، سلفر آسان، کیلشیم آسان، وغیرہ وغیرہ آسان، مگر نم ژور چھِ 99% یہِ پروٹوپلازم بَناوان۔ وۄنۍ چھُ وٕچھُن، یِم کیٛاہ چھِ کَران؟ یِم ژور ایلیمنٹس یِم اَتھ منٛز چھِ، یِم کیٛاہ چھِ کَران؟ یِم چھِ پانہٕ ؤنۍ رَلان، یِم ہسا چھِ بانڈِنٛگ کَران، یِم ہسا چھِ مُختٔلِف کَمپاوُنٛڈٕز بَناوان اَتھ منٛز۔ کیٛاہ چھِ بَناوان؟ مِثال کے طور پر، یِم چھِ بَناوان گلوکوز، یِم چھِ بَناوان کاربن ڈاے آکسایڈ، یِم چھِ بَناوان بیٚیہِ، یِم چھِ بَناوان proteins, carbohydrates, fats, nucleic acids وغیرہ وغیرہ چھِ یِم بَناوان۔ یُس یہِ اَمیُک پروٹوپلازمُک لِوِنٛگ نیچر چھُ، یعنی یُس یہِ زِندٕ آسان چھُ، یہِ کِتھ پٲٹھۍ چھُ زِندٕ آسان، یہِ کِتھ پٲٹھۍ چھُ، اَتھ منٛز کِتھ پٲٹھۍ چھُ زُو آسان اَتھ پروٹوپلازمَس منٛز؟ یہِ اَتھ ہسا چھُ تَوَے زُو آسان، کیٛازِکہِ اَتھ منٛز ہسا چھِ یِم ایلیمنٹس موٗجوٗد آسان۔ Cell membrane. وۄنۍ پَرو أسۍ سیٚل میمبرین۔ سیٚل میمبرین کیٛاہ سا گوٚو؟ اَتھ چھِ وَنان بیٛاکھ ناو تہِ پلازما میمبرین تہِ۔ Cell membrane is also called as plasma membrane. یہِ چھُ واریاہ زُوِل آسان، واریاہ تھِن چھِ یہِ آسان۔ یہِ چھُ اَتھ سیٚلہِ کَوَر کَران، اَتھ سیٚلہِ چھِ یہِ کَوَر کَران۔ یہِ چھُنہٕ اَمہِ کٮ۪ن حِصَن، أنٛدرِمٮ۪ن حِصَن، یِم اَتھ منٛز حِصہٕ آسان چھِ، تِمَن چھُنہٕ یہِ راونہٕ، تِمَن چھُنہٕ یہِ نٮ۪بَر دِوان نیرنہٕ کِہیٖنۍ، یعنی تِمَن چھُ یہِ بَچاو کَران۔ یہِ ہسا چھِ، وٕچھِو اَمِچ فنٛکشَن، یہِ کیٛاہ فنٛکشَن چھِ کران، پروٹوپلازم کیٛاہ فنٛکشَن چھِ کران؟ یہِ ہسا چھِ کران پروٹیکشَن، یہِ ہسا چھِ اَتھ سیٚلہِ حفاظت کران۔ پرٛووایڈٕس شیپ، یہِ ہسا چھِ اَتھ شکل دِوان۔ کیٛاہ چھِ دِوان؟ شکل۔ یا بیٚیہِ ترٛیٚیِم کٲم کیٛاہ چھِ یہِ کران؟ It allows the materials to enter and leave the cell through tiny holes. اَتھ یُس یہِ پلازما میمبرین آسان چھِ، اَتھ چھِ نِکۍ نِکۍ زَدٕ آسان۔ کیٛاہ چھِ اَتھ آسان؟ نِکۍ نِکۍ زَدٕ آسان۔ تِمو زَدو کِنۍ ہسا چھِ یہِ مٹیٖریلَن اَندَر دِوان اَژنہٕ تہٕ بیٚیہِ نٮ۪بَر دِوان نیرنہٕ۔ یعنی یہِ چھِ ترٛاوان یہِ ہا چھٲنِتھ چیٖز اَندَر تہٕ نٮ۪بَر۔ سایٹوپلازم۔ سایٹوپلازم کیٛاہ سا گوٚو؟ Kitos means hollow, plasm means liquid، یعنی it is a hollow liquid۔ یہِ ہسا چھُ ہالو لِکوِڈ، یُس اَتھ سیٚلہِ أنٛدرٕ لِکوِڈ آسان چھُ، تَتھ ہسا چھِ وَنان سایٹوپلازم۔ یہِ چھُ جیلی لایِک، جل لایِک مٹیٖریل چھُ یہِ آسان۔ یہِ ہسا چھُ آکِپاے کران سپیس۔ یہِ چھُ سیل، یہِ چھُ سیل۔ پلازما میمبرین تہٕ بیٚیہِ سیل میمبرین تہٕ بیٚیہِ نیوکلیسس درمیان یُس یہِ گیپ آسان چھُ، یُس یہِ سپیس آسان چھُ، یہِ ہسا چھُ یِہوٚے آکِپاے کران۔ کُس چھُ کران آکِپاے؟ سایٹوپلازم۔ تمام یِم لایف فنٛکشنز چھِ، تِم ہسا چھِ أتھی سایٹوپلازمس أنٛدرٕ سپدان۔ ٹھیٖک چھا سا؟ بیٚیہِ ہسا چھِ اَتھ منٛز ٹاینی سٹرکچٲرٕس آسان۔ اَتھ سایٹوپلازمس منٛز چھِ نِکۍ نِکۍ اوزار آسان، چیٖز آسان، تِمن اوزارن چھِ وَنان سیل آرگنلیز۔ تِم سیل آرگنلیز چھِ، تِم چھِ مُختٔلِف کامہِ کران، مُختٔلِف فنٛکشنز کران، تِمن چھِ پَنٕنۍ کٲم آسان۔ اَمہِ پَتہٕ چھِ تھٲڈ نیوکلیس۔ نیوکلیس کیٛاہ گوٚو؟ کرنل۔ نیوکلیس ہسا گوٚو کرنل، یعنی اَتھ چھِ وَنان باس تہِ، باس آف the sale. اَتھ چھِ أنٛدۍ أنٛدۍ آسان کیٛاہ؟ اَتھ چھِ أنٛدۍ أنٛدۍ آسان سایٹوپلازم۔ یہِ چھِ نیوکلیس، نیوکلیسَس أنٛدۍ أنٛدۍ کیٛاہ چھِ؟ سایٹوپلازم۔ اَتھ چھِ وَنان، یہِ ہسا گوٚو باس آف the sale. یہِ چھِ اَمیُک راج تاج چھِ یہِ اَتھ کران، یہِ چھِ منیجر اَمہِ سیٚلہِ ہُنٛد آسان۔ یہِ چھِ تمام یِم تہِ فنٛکشنز اَتھ سیٚلہِ منٛز گژھان چھِ، یہِ تہِ اَتھ سیٚلہِ منٛز سپدان چھِ، تَتھ چھِ کنٹرول کران یِہوٚے نیوکلیس کران کنٹرول۔ زیادٕ تر سیلز یِم آسان چھِ، تِمن ہسا چھِ صرف اَکُے نیوکلیس موجوٗد آسان۔ یِمن سیلن منٛز اَکُے نیوکلیس آسہِ، تِمن ہسا چھِ وَنان، تِم ہسا گٔے یوٗنی نیوکلیٹ۔ یوٗنی گوٚو اَکھ، نیوکلیٹ گوٚو نیوکلیس۔ یِمن منٛز اَکھ نیوکلیس آسہِ، تِمن چھِ وَنان یوٗنی نیوکلیٹ۔ یِمن منٛز اَکہِ کھۄتہٕ زیادٕ نیوکلیس آسن، تِمن ہسا چھِ وَنان، تِم ہسا گٔے multi nucleate. Multi means many. مثال کے طور پر مسل سیلز، یِم مسل سیلز آسان چھِ، تِمن منٛز چھِ اَکہِ کھۄتہٕ زیادٕ نیوکلیس موجوٗد آسان۔ یِم میچُور RBCs آسان چھِ، RBC، red blood cells آسان چھِ، تِمن منٛز چھِنہٕ نیوکلیس موجوٗد آسٲنی۔ یُس نیوکلیس آسان چھِ، یہِ ہسا چھِ سپیرِکل باڈی اکھ آسان۔ اَتھ ہسا چھِ ژور حِصہٕ آسان۔ نیوکلیسس کٔژ حِصہٕ چھِ آسان؟ ژور حِصہٕ۔ بہٕ بناوٕ ییٚتٮ۪تھ نیوکلیس۔ اکھ گوٚو یُس اَتھ یہِ نیٚبرِم دٮ۪ل چھِ، نیٚبرِم یہِ کَوَر چھِ، اَتھ چھِ وَنان، یہِ ہسا گوٚو نیوکلیر میمبرین، ٹھیٖک چھا سا؟ یُس اَتھ منٛز یہِ آب ہیوٗ لِکوِڈ اَتھ منٛز موجوٗد آسان چھِ، تَتھ چھِ وَنان نیوکلیر سیپ، یا چھِ تَتھ وَنان نیوکلیوپلازم تہِ، ٹھیٖک چھا سا؟ اَتھ منٛز چھِ بیٚیہِ بیٛاکھ اَکھ بال ہِش آسان، تَتھ چھِ وَنان نیوکلیولَس۔ نیوکلیولَس چھِ تَتھ وَنان۔ بیٚیہِ چھِ اَتھ منٛز آسان تھِن تھرٛٮ۪ڈ لایِک سٹرکچٲرٕس۔ اَتھ منٛز چھِ پَن ٹُکرٕ ہی آسان۔ کیٛاہ چھِ آسان اَتھ منٛز؟ پَن ٹُکرٕ ہی آسان۔ تِمَن ہسا چھِ وَنان، تِم ہسا گٔے کرٛوموزومٕز۔ کیٛاہ گٔے تِم؟ کرٛوموزومٕز۔ اچھا، بہٕ اوسُس وَنان نیوکلیر میمبرین یُس آسان چھِ، نیوکلیر میمبرین، اَتھ منٛز تہِ ہسا چھِ آسان ٹاینی ہولٕز، ٹاینی ہولٕز، یعنی اَتھ تہِ چھِ لۄکٕٹۍ لۄکٕٹۍ زَدٕ آسان۔ سُہ کَمہِ خٲطرٕ چھُ آسان؟ فار ایٚکسچینج آف سبسٹنسز، یعنی مٹیٖریل اورٕ یورٕ ترٛاونہٕ خٲطرٕ۔ اَتھ اَندَر ترٛاونہٕ خٲطرٕ تہٕ بیٚیہِ اَمہِ منٛز کَڑنہٕ خٲطرٕ چھِ اَتھ لۄکٕٹۍ لۄکٕٹۍ زَدٕ آسان۔ بیٚیہِ ہسا چھِ اَتھ منٛز آسان کرٛوموزومٕز، کرٛوموزومٕز۔ کروموزومٕز۔ کروموزومٕز کیٛاہ گٔے؟ Thread like structures. پَن ٹُکرٕ ہی، پَن ٹُکرٕ ہی سٹرکچر یِم آسان چھِ، تِمن ہسا چھِ وَنان، تِم ہسا گٔے کروموزومٕز۔ یِم کروموزومٕز آسان چھِ، تِم ہسا چھِ اہم رول ادا کران۔ یِم مٲلِس ماجہِ منٛز کریکٹٲرٕس آسان، تِم کریکٹٲرٕس اَکہِ جنریشنہِ پٮ۪ٹھ، وَن جنریشن ٹُو اَنَدر، اَکہِ جنریشنہِ پٮ۪ٹھ بیٚکِس جنریشنَس تام تِم کریکٹٲرٕس واتنَس منٛز ہسا چھِ یِم کروموزومٕز اہم رول ادا کران۔ بیٚیہِ ہسا چھِ اَتھ منٛز آسان نیوٗکلیوپلازم۔ نیوٗکلیوپلازم کیٛاہ گوٚو؟ یُس اَتھ منٛز لِکوِڈ آسان چھُ۔ یِتھ پٲٹھۍ سایٹوپلازم آسان چھِ، یِتھَے پٲٹھۍ ہسا چھِ نیوٗکلیوپلازم تہِ اَکھ لِکوِڈ آسان۔ فنٛکشَنٕز کیٛاہ چھِ کران نیوٗکلیَس؟ یہِ ہسا چھِ ٹرٛانسمِشَن آف کریکٹٲرٕس۔ یِم مٲلِس ماجہِ منٛز کریکٹٲرٕس آسان چھِ، تِم ہسا چھِ یہِ ٹرٛانسمِٹ کران from one generation to another۔ بیٚیہِ کیٛاہ چھِ یہِ کران؟ یہِ ہسا چھِ کران کٲم، یہِ ہسا چھِ تمام کنٹرول کران فنٛکشَنٕز، کنٹرولٕز آل لایف فنٛکشَنٕز۔ یہِ ہسا چھِ تمامَن لایف فنٛکشَنَن پٮ۪ٹھ کنٹرول کران۔ Okay, that is all for the day. السلام علیکم۔